پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ وزیر اعظم پاکستان جناب عمران خانن کوٚر اقوام متحدہ چہِ جنرل اسمبلی پننِس ورچوئل خطابس منٛز مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز بھارتٕچہِ ریاستی دہشت گردی تہٕ مابقی سامرٲجی حربن ہُنٛد ذِکر کران اقوام عالمس یہِ مطالبہٕ زِ ہرگاہ اقوام متحدہ پٔزۍ پٲٹھۍ دُنیاہس منٛز پائیدار امن قٲیِم کرنس منٛز سنجیدٕ چھِ، تیٚلہِ پزِ اقوام متحدس پننٮ۪ن پاس کرنہٕ آمژن قراردادن پٮ۪ٹھ فی الفور عمل درآمد کرنٲوِتھ کٲشرٮ۪ن حقِ آزٲدی حٲصِل کرنہٕ حوالہٕ پنُن عملی کردار ادا کرُن۔ عمران خانن ووٚن زِ بھارتن چھِ پننہِ 9 لچھ قٲبض فوجچہِ تعینٲتی کِنۍ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز دہشتُک راج قٲیِم کوٚرمُت۔ بھارت چھِ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز انسٲنی حقوٗقن ہٕنٛز سنگین خلاف ورزی کران۔ بھارتُک قٲبض فوج چھُ بے گُناہ تہٕ لاچار کٲشرٮ۪ن پننہِ درندگی تہٕ اجتمٲعی نسل کشی ہُنٛد نشانہٕ بناوان۔ بھارتُک قٲبض فوج چھُ جنگی جرائمن منٛز ملوث۔ ییٚلہِ زن عالمی طاقتن ہٕنٛز روے رٲتی تہٕ اقوام متحدہ چہِ مجرمانہٕ خاموشی سببہٕ بھارتس 5 اگست سنہٕ 2019 کہِ غٲر جمہوری تہٕ یک طرفہٕ اقدام کِنۍ مقبوضہ جوٚم تہٕ کٔشیٖرِ ہٕنٛز بین الاقوٲمی سطحس پٮ۪ٹھ متنازعہ تہٕ حل طلب حیثیت تبدیل کرنٕچ حوصلہٕ افزٲیی سپٕز۔ وزیر اعظم پاکستان جناب عمران خانن ووٚن پننِس اتھ ورچوئل خطابس منٛز زِ بھارتی حکومت چھِ RSS کِس ہندوتوا نسلی تہٕ مذہبی بالادستی ہٕنٛدِس ایجنڈاہس پٮ۪ٹھ عمل پیرا سپدِتھ بھارتی مسلمانن تہٕ مابقی اقلیتن ہٕنٛدۍ مذہبی حقوق سلب کرنہِ لوٚگمُت، بلکہ بھارتس منٛز چھِ مسلمان حکومتٕچہِ سرپرستی منٛز قتل و غارت گری ہٕنٛدۍ نشانہٕ بناونہٕ یِوان۔ جناب عمران خانن ووٚن زِ عالمی برادری پزِ بھارتہٕ کٮ۪ن انسانیت سوز یچھ اقداماتن ہُنٛد سنجیدگی سان نوٹس ہٮ۪تھ بھارتس خلاف سخت اقدامات کرٕنۍ۔ جناب عمران خانن ووٚن زِ یوٚتام نہٕ بھارت 5 اگستُک غٲر جمہوری اقدام واپس نی تہٕ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز جٲری ریاستی دہشت گردی ختم کرِ، توٚتام نہٕ ہٮ۪کن پاک بھارت تعلقات بہتر سپدِتھ تہٕ نہٕ ہٮ۪کن بھارتس سۭتۍ کُنہِ قٕسمٕکۍ مذاکرات سپدِتھ۔ حریت کانفرنس تہٕ مابقی آزٲدی پسند سیٲسی جمٲژو چھُ وزیر اعظم پاکستان جناب عمران خان سٕنٛدِ اقوام متحدہ کِس ورچوئل خطابس خیر مقدم کوٚرمُت۔